Pink colour? Pink colour حظ، یہِ گژھِ 3000 رۄپیہِ ڈٔجی۔ 3000 رۄپیہِ یہِ۔ بوٗزِو أمۍ سُنٛد یہِ کیٛاہ وَنیو تۄہہِ۔ السلام علیکم ویوٲرٕس، بہٕ چھَس کران تۄہہِ سلام پیش۔ کیٛاہ چھِ یِم ہی؟ یہِ گژھِوٕ تۄہہِ 50 رۄپیہِ۔ 50 رۄپیہِ اکھ۔ ہو بیٛاکھ کیٛاہ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز درٛاے أسۍ مارکیٹ، مےٚ سۭتۍ چھِ بیٚنہِ، اَسہِ چھِ کینٛہہ فٕلاوَرَن ہٕنٛز شاپِنٛگ کَرٕنۍ، پوشہِ کُلٮ۪ن ہٕنٛز شاپِنٛگ چھِ کَرٕنۍ۔ تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ فی الحال درٛاے أسۍ گَرِ، وۄنۍ پیٛارو أسۍ گاڑِ، یوٚتام گٲڑۍ یی، توٚتامَتھ پیٛارو أسۍ أتی۔ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ٲسۍزیو ویٖڈیو لایِک تہِ کَران، شِیَر ٲسۍزیو پنٛنہِ فیملی سۭتۍ کَران، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کَران۔ گاڑِ پیٛارو أسۍ ییٚتی۔ یہِ ما ییٖتِس ٹایمَس گٲڑۍ، ییٖتِس ٹایمَس پیٛارو أسۍ۔ وۄنۍ وٲتۍ أسۍ سوپور۔ گۄڈٕ چھِ اَسہِ فٕلاوَرَن ہٕنٛز شاپِنٛگ کَرٕنۍ، تَمہِ پَتہٕ چھِ اَسہِ بیٚیہِ کینٛہہ چیٖز اَنٕنۍ گَرَس خٲطرٕ۔ تۄہہِ تہِ لَگیو پَتہ أسۍ کیٛاہ کیٛاہ اَنو۔ اگر تُہۍ ویٖڈیو اٮ۪نٛڈَس تامَتھ وٕچھِو، تۄہہِ لَگیو پانَے پَے أسۍ کُس شاپِنٛگ کَرو آز سوپور۔ گۄڈٕنیتھٕے گژھو أسۍ پوشہِ کُلۍ شاپَس پٮ۪ٹھ۔ گۄڈٕ ہٮ۪مو أسۍ تَتہِ کینٛہہ پوشہِ کُلۍ، کینٛہہ فٕلاوَر ہٮ۪مو أسۍ۔ تَمہِ پَتہٕ یُس شاپِنٛگ چھِ کَرٕنۍ، سُہ کَرو أسۍ تَمہِ پَتہٕ۔ چھُنہ سُے یُس اَسہِ گَرِ چھُ؟ وَن حظ مےٚ کٔہۍ چھِ وَلہ؟ وعلیکُم السلام۔ وَن حظ وۄنۍ کۭتِس بیا؟ وَن حظ کۭتِس؟ 8 چھا؟ 800 چھُ تۄہہِ، 10۔ ٲٹھ چھُ حظ ضوٚرَتھ؟ وۄنۍ چھِ اَصٕل اَصٕل درٛٲمٕتۍ، گرٛنۍ گرٛنۍ چھِ آمٕتۍ آز۔ گرٛنۍ گرٛنۍ۔ اَہَن حظ، یِمَے تَتی تُل تہِ اَتہِ، یہِ حظ سورُے یِم فٕلاوَر کیٛاہ حظ چھِ یِم ہی؟ یہِ گژھِوٕ تۄہہِ 50 رۄپیہِ حظ۔ 50 رۄپیہِ اَکھ۔ ہو بیٛاکھ کیٛاہ؟ یہِ حظ، یہِ گژھِوٕ 50 حظ، ڈِسکاوُنٛٹ کٔرِتھ۔ یہِ کٔہۍ حظ گژھِ وۄنۍ مۄخصر؟ یِم زٕ تُلو أسۍ، یَلو زٕ۔ یِم زٕ۔ یہِ حظ یُس اَتھ منٛز چھُے۔ یِم حظ، یہِ گژھِوٕ تۄہہِ 80 حظ۔ نہ، 80 کَم وَن حظ۔ یہِ حظ چھُ ہایبرٛڈ حظ، یہِ یِیو بیٚکہِ ؤری پانَے، اَکُے نہٕ کینٛہہ، اَتھ یِن 10 10 20 پوش۔ یِم حظ نیرٕے نہٕ پَتہٕ۔ خۄدایَس قسم نیرِ۔ اَسہِ چھِنہٕ حظ مگر گَملَن منٛز لاگٕنۍ یِم؟ یہِ کَتہِ گَملَس منٛز لٲگِو؟ یہِ لٲگِو تُہۍ زٔمیٖنَس۔ یِمَے حظ چھِ اَسہِ گَرِ تہِ، مگر تَتھ چھُ یوٗتاہ پوش نیران۔ تَوَے چھُس حظ وَنان، یہِ چھُ آسان ہایبرٛڈ۔ ژٕ وَن حظ مےٚ گۄڈٕ اَکھ کَتھ بَیا، ژٕ وَن حظ مےٚ گَملہٕ پوش کَم چھِ تہٕ زٔمیٖنٕکۍ پوش کَم چھِ؟ یِتھ پٲٹھۍ تَرِ مےٚ سَمٕجھ۔ گَملہٕ پوش تہٕ زٔمیٖن پوش۔ کُس یَلو؟ یہِ گوٚو زٔمیٖن پوش۔ یہِ چھُ زٔمیٖن پوش۔ آ، یَتھ نیرنو زٔمیٖنَس منٛز واریاہ پوش۔ اگر گَملَس منٛز لٲگِو نا، ٹٮ۪نشَن چھُنہٕ۔ یہِ حظ چھُ نیران۔ بیٛاکھ چھُ، یہِ چھُ حظ یہِ اولینڈَر۔ یہِ چھُ حظ یہِ اولینڈَر۔ اَتھ نیرنو ییٚکیٛاہ، اَتھ چھِ اَمہِ پَتہٕ پوش نیران۔ یہِ کۭتِس چھُ؟ یہِ گژھِ تۄہہِ 150 حظ۔ 150 اَکھ کُل۔ یہِ چھُ ہایبرٛڈ حظ۔ بیٛاکھ چھُ حظ 50 رۄپیَن، سُہ چھُ یہِ حظ لاگُن، بیٚکہِ ؤری گژھن ختم۔ بیٚکِس جایہِ تہِ چھُ أمِس دُکان، وۄنۍ گژھو أسۍ توٗرۍ، وٕچھو أسۍ تَتہِ کِتھ کیٛاہ پوشہِ کُلۍ چھِس، ہا؟ لٲر کُلۍ تہٕ اَلہٕ کُلۍ أنۍ۔ وٕچھو تَتہِ کِتھ فٕلاوَر آسنَس تہٕ اَتہِ تہِ ٲسۍ تھوڑا بہت، ییٖتیٛاہ ٲسۍ نہٕ اَصٕل کینٛہہ تہٕ أڑۍ تُلۍ اَسہِ اَتہِ۔ نہ۔ دوٚپُکھ، ییٚتہِ چھِ واریاہ فٕلاوَر اَصٕل تہٕ وۄنۍ گژھو یور تہِ۔ وعلیکُم السلام۔ سُہ چھُ سونُے دُکان نیٚبرٕ کَنہِ۔ آ، تٔمۍ حظ ووٚن بَیَن، سُہ چھُ سون دُکان۔ تَتہِ چھِ گرد کھسان پوشَن حظ۔ آ۔ تَوَے چھِ أسۍ پوش ییٚتہِ تھاوان۔ ییٚتہِ چھِ اَصٕل، اَصٕل۔ آ، ییٚتہِ چھِ واریاہ ٹھنٛڈی۔ یہِ چھِنہٕ ییٚتہِ کَلیکشَن تھٲومٕژ۔ اَصٕل، اَصٕل۔ یہِ کٔہۍ حظ بَیا، یہِ یَلو؟ کُس حظ؟ یہِ یَلو؟ یہِ حظ یہِ؟ یہِ، آ، یہِ۔ یہِ حظ یہِ 120۔ 120 یہِ۔ یہِ یَلو؟ یہِ گوٚو یِہوٚے حظ۔ اچھا، یہِ چھُ اَکُے۔ یہِ چھُنہٕ حظ یہِ دِمو 150 زٕ پیٖس۔ یہِ کٔژ حظ چھُ یہِ؟ یہِ حظ یہِ 100 رۄپیہِ۔ 100 رۄپیہِ۔ بیٚیہِ پٔرمِننٹ پوش۔ أسۍ تھاوو سُہ یُس پٔرمِننٹ۔ بَیا، یَپٲرۍ حظ گَملَن منٛز چھِ اَسہِ پوش لاگٕنۍ۔ گَملہٕ پوش کَم چھِ تہٕ زٔمیٖن پوش؟ یِم چھِ اَسہِ گَملہٕ منٛز۔ یہِ گوٚو گَملہٕ پوش، یہِ گوٚو گَملہٕ پوش، یہِ گوٚو گَملہٕ پوش۔ یہِ چھُنہٕ حظ، یہِ ہیٚکِو گَملَس تہِ لٲگِتھ، زٔمیٖنَس تہِ۔ یہِ ہیٚکِو گَملَس تہِ لٲگِتھ، زٔمیٖنَس تہِ۔ زٔمیٖنَس تہِ۔ یہِ چھُ پٔرمِننٹ پوش حظ۔ کُس حظ؟ یُس یہِ چھُنہٕ حظ، یَتھ گژھِ نہٕ ماینَسَس منٛز تہِ کانٛہہ پرٛابلِم۔ اَتھ نیرِ پوش؟ ہے، اَہَن حظ۔ یہِ چھِ پوشہٕ کُلۍ، یِم چھِ پوش، یہِ سٲری پوشہٕ کُلۍ۔ مطلب، اَڑٮ۪ن چھُ فٕلاوَر ییٚتی درٛامُت، اَڑٮ۪ن چھُ نیران، اَمہِ موٗجوٗب چھِ أسۍ گژھان کَنفیوٗز۔ یُس مے چھُنہٕ حظ، مے گرٛے، مے یَس منٛز چھِ نیران ییٚتہِ سٲری فٕلاوَر۔ کُس؟ بَر حظ یِم لِفافَس منٛز۔ پوشہٕ کُلۍ۔ یِمَے زٕ کَلَر۔ بیٚیہِ چھُ بیٛاکھ گُلداوُن۔ گُلداوُن۔ فِلحال تُلۍ أسۍ یِم۔ मोमोज हैं, गोलगप्पे। یا بھجی، کتنے دے؟ زبردست کیمرہ، مےٚ تہِ چھُنہٕ وٕچھمُت۔ انکل، یِم کٔہۍ حظ؟ تٔمِس وٕچھو نُن چاے کپ کِتھ چھُس۔ نُن چاے کپ أمِس اَصٕل قٕسٕم۔ ژےٚ کیٛاہ باسان؟ نُن چاے کپ ہا؟ یِم ہا؟ یِم مگر موٚٹ زٲویُل گژھِ آسُن۔ چھُنہ؟ زٲوِس کپس چھُ ٹایم نیران۔ موٚٹس چھُ ؤلِتھ پھٕٹان۔ زٲوِل کپ گژھن آسٕنۍ۔ ٹِفن باکٕس ہا؟ انکل، یہِ کۭتِس حظ؟ 100 ہا چھِ۔ بہٕ ٲسٕے وَنان، ہُہ سٹینڈ چھا اَصٕل؟ سٹینڈ ہے۔ تہٕ اَن ژٕ یوکُن تَلہٕ کُس؟ پلیٹ، گِلاس، کپ۔ آ، یِمَن منٛز چھِ روزان۔ مےٚ چھُ یِتھُے اَکھ، مگر سُہ چھُ نیُک پیوٗنٛت اَکھ۔ اَتھ منٛز چھُ سورُے کینٛہہ روزان، اگر ہٮ۪کھ۔ أمِس چھِ اَصٕل۔ بھیا، نُن چاے کپ چھُنہٕ حظ؟ کمی کلر چھِ تھاوُن۔ بغٲر، بغٲر۔ تھاوُن یِم۔ یِم کم کپ چھِ؟ زٕ کلر چھِ۔ تَلہٕ أسۍ حظ چھِ زٕ کم کپ تُلٕنۍ، نُن چاے کپ۔ زہیٖل اَصٕل مےٚ باسان۔ 150 چھِ۔ گرٛیٖن کَلر چھِ حظ، یہِ کیٛاہ کَلر؟ Green colour. نُن چاے کَپ حظ؟ اَہَن حظ، آ۔ یہِ 650 دِیِو۔ کۭتِس گژھان یِم کَپ؟ یہِ گژھِ 360 سیٹ حظ۔ یہِ کیٛاہ چھِ بیٛاکھ زٕ 400 دِیِو۔ یَتھ بَنہِ پَتہٕ ڈِزاین بیٛاکھ تہِ حظ۔ یہِ کٔہۍ گژھان شیٖٹ؟ یہِ گژھِ 450 دِیِو۔ 450 حظ؟ مگر اَتھ گٔے گارنٹی، اَتھ ہَرِ وَرِ نہٕ کینٛہہ۔ اَڑٮ۪ن چھِنہ تِم لِچھِ وۄتھان پٔتۍ کِنۍ نہ۔ اَہَن حظ، آ۔ یَتھ گٔے گارنٹی تَتھ۔ کَلر بیٚیہِ کانٛہہ؟ کَلر ہیٚکِو تُہۍ ٲسِتھ۔ یہِ چھِ بیٛاکھ۔ پھٕٹرو تیٚلہِ مےٚ باسان۔ نہ، یہِ کیٛاہ حظ چھُ؟ چاے خٲطرٕ۔ یہِ باسان کُس ہیوٗ چھُ ٹھیٖک؟ یہِ کۭتِس حظ چھُ؟ نہ، یہِ اوس۔ زٕ ڈاے کَپ۔ مگر یہِ کۭتِس حظ چھُ؟ یہِ حظ گژھان 700 رۄپیہِ۔ ٹھیٖک۔ تیٚلہِ ہُہ۔ گرم گارنٹی دۄہَس روزِ۔ ژۄکہِ ہُنٛد اوس آسان۔ نہ، ژۄکہِ ہُنٛد گژھِ۔ 850۔ ژۄکہِ ہُنٛد گژھِ کَرُن۔ تیٚلہِ کُس چھُ؟ مےٚ باسان یہِ چھُ تیٚلہِ ٹھیٖک یہِ۔ چلو، تُلِو یہِ۔ دِ ژٕ مَرژٕوانٛگَن۔ کوٗتاہ چھُ؟ یہِ چھُ بوٚڑ، یہِ چھُ اَصٕل بوٚڑ۔ یہِ کوٗتاہ چھُ وَنان یہِ؟ یہِ چھُ وَنان یہِ 450۔ یہِ چھُ وَنان 450۔ بیٚیہِ اَکھ چھُ وَنان، وۄنۍ کَر حظ یہِ پیک؟ کٕم؟ یہِ چھُ تیوٗتاہ پَکان، یہِ چھُنہ سَتَن، یہِ چھُ آسان، یہِ اوس مےٚ، یہِ چھُ تیوٗتاہ گرمان۔ چھُنہ دیدی؟ یہِ تہِ گژھِ 3200 یہِ۔ 3200 رۄپیہِ یہِ۔ اَہَن حظ، آ۔ یہِ تہِ چھُ 3200۔ یہِ پِنک کَلر؟ پِنک کَلر حظ، یہِ گژھِ 3000 رۄپیہِ دِیِو۔ 3000 رۄپیہِ یہِ۔ یِم حظ چھِ اَصٕل یِتھ پٲٹھۍ کَپ تہٕ زیج کالٹی۔ یِم چھِ گٔمٕتۍ عام آز۔ نہ، یِم نہ، یِم چھِ بیٚیہِ لۄکٕٹۍ، بیٚیہِ چھِ یِم تھوڑا موٚٹۍ۔ یہِ چھِ اَصٕل یہِ ہیوٗ۔ یِم چھِ یِمے کَلر۔ ہورٕ کُن بلیک کَلر چھُنہٕ سُہ ڈِم۔ یہِ حظ چھِ پیٖس پٲٹھۍ گژھان۔ آ، یہِ کۭتِس حظ چھِ؟ یہِ چھِ پٮ۪ٹھ کَنیُک گژھان 300 رۄپیہِ، بۄنہٕ کَنیُک گژھان 450۔ یہِ حظ چھُ لۄکُٹ۔ یہِ حظ گوٚو 3.6۔ کٔژَن نفرَن چھُو تۄہہِ حظ؟ تَتھ گژھن 10 نفر آسٕنۍ۔ یَتھ کَن 12 نفر آرام سان کھُلہٕ ڈُلہٕ حظ۔ یہِ چھُنہٕ حظ 3.6 لیکھِتھ؟ یہِ حظ چھُ 3.6۔ یَتھ کَن 12 نفر۔ یَتھ چھِ حظ اَکُے بانہٕ سۭتۍ؟ زٕ بانہٕ وول تہِ حظ بَنہِ، اَمہِ کُے آسہِ زٕ بانہٕ وول تہِ، تۄہہِ ووٚنوُ مےٚ۔ اَمہِ نِش بوٚڑ؟ اَمہِ نِش بوٚڑ۔ وۄنۍ لٔج اَسہِ بۄچھِ۔ وۄنۍ اَژو ریسٹورنٹَس پٮ۪ٹھ، کھٮ۪مو ییٚتی کینٛہہ۔ کیٛازِ مےٚ چھِ چھولہٕ واریاہ پَسنٛد، چھولَے کھٮ۪مو أسۍ، ییٚتی کھٮ۪مو ییٚتھۍ ریسٹورنٹَس پٮ۪ٹھ۔ وَلہٕ تیٚلہِ ژٕ۔ کھُل گیا؟ بسم اللہ۔ وَلہٕ ییٚمہِ سایڈٕ اَکھ۔ دِ وَلہٕ حظ ییٚمہِ سایڈٕ۔ ہے، ژٕ بیٚہہ برٛونٛہہ کَنہِ۔ چھولہٕ چھِ مےٚ واریاہ فیورِٹ۔ ییٚلہِ تہِ بہٕ یور یِوان چھَس، بہٕ چھَس یِمَے کھٮ۪وان۔ لاسٹَس پٮ۪ٹھ۔ ہے دیدی۔ تھاو ژٕ أتھۍ منٛز کَرٕنۍ۔ کِوی۔ یِم گرم مگر، چھُنا؟ کیٛاہ؟ اَتہِ لٔجہِ مَزٕ بیٚہنَس، ہے، یورٕ چھِ نیٚبرٕ کِنۍ تاپھ۔ فاینٔلی سَمکھیٛاے أسۍ آز بیٚیہِ سوپور۔ أسۍ ٲسۍ شاپِنٛگ کَرنہِ ؤتھمٕتۍ، دیٖدی تہِ ٲس مےٚ سۭتۍ ؤژھمٕژ۔ بیٚیہِ چھِ یہِ تۄہہِ یَژھان کینٛہہ وَنُن، تُہۍ بوٗزِو أمۍ سُنٛد یہِ کیٛاہ وَنیو تۄہہِ۔ السلام علیکم ویٖوٲرٕس، بہٕ چھَس کران تۄہہِ سلام پیش۔ میانہِ طرفہٕ چھُو تۄہہِ ستھ ستھ سلام۔ تۄہہِ کوٚروٕ مےٚ اَڑیو سپوٹ، اَڑیو کوٚر نہٕ کِہیٖنۍ۔ یِمو کوٚرُکھ تِمن تہِ شُکریہ، تِہُنٛد تہِ شُکریہ، یِمن نہٕ کوٚرُکھ کِہیٖنۍ تِمن ہُنٛد تہِ شُکریہ۔ تہٕ یِمن کرنَے چھِ، یِم نٔے چھِ آمٕتۍ، یِمن کرنَے چھِ، تِم گژھن کَرٕنۍ مےٚ سبسکرایب، میٲنۍ چینل گژھن، مےٚ گژھن کَرٕنۍ سپوٹ۔ بہٕ چھَس آمٕژ گُزٲرِش اَکھ ہٮ۪تھ تۄہہِ نِش۔ مےٚ چھِ واریاہ زیادٕ اُمید تۄہہِ پٮ۪ٹھ۔ مےٚ سَمکھیٛاے آز ییٚتہِ بازرٕ۔ أمِس دوٚپ مےٚ، بہٕ ہٮ۪کہٕ بیٚیہِ چانہِ چَنلہِ پٮ۪ٹھ ہٮ۪کہٕ بہٕ بیٚیہِ کَتھ کٔرِتھ، بہٕ وَنہٕ چانٮ۪ن ویٖوٲرسَن بیٚیہِ۔ أسۍ ییٚلہِ مارکیٹ ؤتھۍ، أتھۍ بہٕ ٲسٕس ییٚتی تہٕ تانۍ سَمکھیٛاے أمۍ، کٔر مےٚ کال، دوٚپُن، بہٕ چھَس أتی۔ وۄنۍ چھِ یہِ بیٚیہِ آمٕژ، بَس أمۍ سٕنٛدِ بدلہٕ رِکوٮ۪سٹ کَران، أمۍ سٕنٛز چَنل کٔرۍزیو سَبسکرایب۔ اَڑیو کوٚر سَبسکرایب، اَڑیو کوٚر نہٕ کِہیٖنۍ۔ بیٚیہِ چھَس بہٕ رِکوٮ۪سٹ کَران پنٛنٮ۪ن ویٖوٲرسَن، أمۍ سٕنٛز چَنل کٔرِو سَبسکرایب۔ بہٕ ہاومو تۄہہِ بیٚیہِ اَکہِ لَٹہِ أمۍ سٕنٛز چَنل، أمۍ سٕنٛز چَنلہِ کیٛاہ چھُ ناو۔ یِم یِم میٛٲنۍ نٔو ویٖوَر چھِ، نٔے سَبسکرایبٲرٕس چھِ، تِم کَرَن أمۍ سٕنٛز چَنل ضروٗری سَبسکرایب۔ یہِ ہاوِ تۄہہِ پنٛنہِ چَنلہِ ہُنٛد ناو، مگر سپوٹ کٔرۍزیو ضروٗری۔ أمِس چھِ واریاہ اُمید میٛانٮ۪ن ویٖوٲرسَن پٮ۪ٹھ، میٛٲنۍ ویٖوٲرٕس کَرَن أمۍ سٕنٛز چَنل سَبسکرایب۔ یہِ چھُ أمِس چَنلہِ ناو۔ یہِ چھُ أمِس چَنلہِ ناو جنت کشمیٖر۔ تُلِو موبایل، کٔرِو سٔرٕچ جنت کشمیٖر، کٔرِو أمۍ سٕنٛز چَنل سَبسکرایب۔ سَبسکرایب کَرنَس چھِنہٕ کانٛہہ تہِ پونٛسہٕ لَگان۔ یہِ چھُ مُفتَس منٛز گژھان۔ اگر تۄہہِ کٲنٛسہِ سپوٹ آسیو کَرُن، سپوٹ گژھِ کَرُن۔ ویسے تُہۍ تہِ کٔرِو ییٚمِس سپوٹ۔ وۄنۍ تھاوٕ بہٕ اُمید، مےٚ چھِ واریاہ اُمید گۄڈٕ خۄدایَس پٮ۪ٹھ، پَتہٕ چھِ مےٚ تۄہہِ پٮ۪ٹھ اُمید۔ تُہۍ کٔرِو میٛٲنۍ چَنل سَبسکرایب، تُہۍ کٔرِو مےٚ سپوٹ، تُہۍ پَکنٲیِو مےٚ برٛونٛٹھ۔ تہٕ بیٚیہِ چھَس بہٕ بیٚیہِ اَکھ رِکوٮ۪سٹ کَران۔ اَمہِ موٗجوٗب چھَس بہٕ تۄہہِ کَران نَیہِ سَرٕ رِکوٮ۪سٹ کہِ یہِ سَمکھیٛاے مےٚ بازرٕ منٛز، أمِس کوٚر مےٚ فون، أمِس ووٚن مےٚ، "ژٕ کَتہِ چھَکھ؟" یِمَن دوٚپ، "بہٕ چھَس فَلٲنۍ جایہِ۔" مےٚ ووٚنُس، "بہٕ تہِ چھَس ؤژھمٕژ بازر، بہٕ کَرٕ چٲنِس ویٖڈیووَس منٛز بیٚیہِ اَکہِ پھِرِ کَتھ، بہٕ کَرٕ چانٮ۪ن ویٖوٲرسَن بیٚیہِ اَکہِ پھِرِ رِکوٮ۪سٹ، تِم ما مانَن بیٚیہِ اَکہِ پھِرِ میون۔ پلیٖز تُہۍ مٲنِو میون، تُہۍ کٔرِو مےٚ چَنل سَبسکرایب میٛٲنۍ، کٔرِو مےٚ سپوٹ۔ میون ویٖڈیو تہِ یی سُہ، یَتھ منٛز اَسہِ شاپِنٛگ آسہِ کٔرمٕژ، أمۍ سُنٛد ویٖڈیو تہِ یی۔ گۄڈٕنٮ۪تھ وٕچھِو تُہۍ أمۍ سٕنٛدِس ویٖڈیووَس منٛز میٛٲنۍ شاپِنٛگ۔ میٛٲنۍ شاپِنٛگ تہِ، تہٕ أمۍ سٕنٛز شاپِنٛگ تہِ وٕچھِو۔ اَسہِ چھِ کٔرمٕژ یَکجاہ یہِ شاپِنٛگ، تہٕ تُہۍ روٗزیو ویٖڈیو وٕچھان۔ بیٚیہِ کٔرۍزیو چَنل سَبسکرایب۔ سَبسکرایب۔ دُبارٕ ہاومو بہٕ تۄہہِ بیٚیہِ یہِ پَنٕنۍ چَنل۔ تیٚلہِ چھَس بہٕ تھاوان اُمید، تُہۍ کٔرِو میٛٲنۍ چَنل سَبسکرایب، کٔرِو مےٚ سپوٹ، بٔرِو مےٚ لول، تہٕ تۄہہِ بَریو رَب لول۔ تہٕ تیٚلہِ ہٮ۪مو أسۍ اِجازت، اللہ حافظ۔ تُلکھا یِم؟ تِم وَنُس کٔژ چھِ؟ ییٚتٮ۪تھ ہٮ۪مو أسۍ بیٛٲلۍ پوٗرۍ، اَکھ چھِ اَسہِ ہیٚنۍ لٲر بیولٕے، لٲر بیول اَکھ پوٗرۍ ہٮ۪مو أسۍ ییٚتہِ، سُہ چھُنہٕ زامُت اَسہِ گرٛیٖن ہاوسَس منٛز کینٛہہ، وۄنۍ ترٛاوو أسۍ نوٚو۔ وۄنۍ رَٹو ییٚتہِ ییٚمِس نِش بیٛٲلۍ پوٗرۍ اَکھ، وَلہٕ۔